नमस्कार, कश्मीरी पंडित कल्चर में मैं उज्ज्वल हांडू आपका स्वागत करती हूँ। मेरे पिछले वीडियो में आपने श्री संजीव रैना जी से एक कश्मीरी फोक टेल सैन्य किस्सर का पहला भाग सुना। आज के वीडियो में उन्हीं से सुनते हैं इस फोक टेल का दूसरा और अंतिम भाग। دۄہ اکہِ پیٚیہِ سٔنۍ کِسرِ ہٕنٛزِ ماجہِ دوٗرِ پٮ۪ٹھ تھٔدِس کُلِس پٮ۪ٹھ کاو ببہٕ سٕنٛدِس ٲلِس منٛز بِہِتھ سٔنۍ کِسرِ ہٕنٛدِس نپہٕ نپہٕ کروٕنِس مستس کُن نظر۔ سۄ آیہِ دوان تہٕ دوران تہٕ دیُتنس آلو، "سٔنۍ کِسری، وَلہٕ وَس، گرٕ پکھ، یتھ کاوٕ ٲلِس منٛز چھنہٕ چٲنۍ جاے۔ بہٕ اَنَے ژےٚ کم کم گِنٛدن تماشہٕ۔" کاو بب اوس نزدیٖکھٕے۔ یُتھُے تٔمۍ بوٗز، تٔمۍ کٔڑ بٔڑ وُپھ تہٕ وُڑٮ۪و دوٗر تام۔ اورٕ آو گِنٛدن تماشہٕ ہٮ۪تھ تہٕ دِتُن سٔنۍ کِسرِ۔ سٔنۍ کِسر درٛاے نہٕ آلہِ منٛزٕ نٮ۪بر۔ دوٚیمہِ دۄہہٕ آو سٔنۍ کِسرِ ہُنٛد مول تہٕ ووٚننس، "کوٗری، پکھ گرٕ، بہٕ اَنَے چانہِ خٲطرٕ سۄنہٕ سُنٛد بہتریٖن یٔنٛدٕر۔" کاو ببن بوٗز تہٕ سُہ درٛاو بیٚیہِ تہٕ اورٕ آو اکھ سۄندر سۄنہٕ سُنٛد یٔنٛدٕر ہٮ۪تھ سٔنۍ کِسرِ خٲطرٕ۔ سۄ درٛایہِ نہٕ آلہِ منٛزٕ نٮ۪بر۔ ترٛیٚیمہِ دۄہہٕ آو سٔنۍ کِسرِ ہُنٛد بوے تہٕ ووٚننس، "یہِ چھے نہٕ چانہِ روزن جاے۔ پکھ گرٕ پھیٖرِتھ۔ بہٕ اَنَے ژےٚ ہیٖرٕ جوٲہِرات تہٕ مۄختو سۭتۍ جٔرِتھ پلو۔" کاو بب آو سٔنۍ کِسرِ سٮ۪ٹھاہ سۄندر ہیٖرو تہٕ جوٲہِراتو تہٕ مۄختو سۭتۍ جٔرِتھ پلو ہٮ۪تھ۔ سٔنۍ کِسر درٛایہِ نہٕ آلہِ منٛز نٮ۪بر۔ سٔنۍ کِسر ٲس سٮ۪ٹھاہ خۄش۔ وۄنۍ ٲس سۄ ہیٖرٕ جوٲہِرات تہٕ مۄختو سۭتۍ جٔرِتھ پلو ژھٕنِتھ کاو ببنِس ٲلِس منٛز سۄنہٕ سٕنٛدِس یٔنٛدرس پٮ۪ٹھ پھمب کتان، یُس برابر ریٖشم اوس باسان، تہٕ سۭتۍ سۭتۍ ٲس سۄ بٲتھ گٮ۪وان روزان۔ دۄہ ٲسۍ بڑٕ خۄشحٲلی منٛز نیران۔ کاو بب ییٚلہِ تٔمِس وٕچھان اوس، سٮ۪ٹھاہ خۄش اوس گژھان تہٕ پانس سۭتۍ اوس دپان، "سٔنۍ کِسر چھِ ییٚمہِ دیشِچ مہرٲنی بننس لایق۔" زن ٲس یہِ کاو ببٕنۍ بھوِش وٲنی۔ دوٚیمہِ دۄہ آو أتھۍ ونس منٛز اتیُک رازٕ شِکارس پٮ۪ٹھ۔ تھٔدِس پھرٛس کُلِس نِش بوٗز رازن اکھ بدلے آوازا، "کرۭٛٹم کرۭٛٹھ، کرۭٛٹم کرۭٛٹھ، کرۭٛٹم کرۭٛٹھ، کرۭٛٹم کرۭٛٹھ۔" رازٕ تہٕ تٔمِس سۭتۍ سٲری گٔیہِ حٲران، یہِ کِژھ آوازا تتھ شوٗنیاہس منٛز؟ سۭتۍ سۭتۍ ٲس لۄتہِ لۄتہِ ونوٕنٕچ تہِ آواز یِوان، یۄسہٕ سٮ۪ٹھاہ لوٗبوٕنۍ ٲس۔ رازن دورنٲوۍ پنٕنۍ سِپاہ ژۄواپٲرۍ۔ ٲخرس آیہِ تِمن پھرٛس کُلِس پٮ۪ٹھٕے یٔنٛدٕر کتان تہٕ ونوان سٔنۍ کِسر، ہیٖرٕ جوٲہِرات تہٕ مۄختو جٔرِتھ پلو ژھٕنِتھ، سۄنہٕ سُنٛد مَس ہٮ۪تھ سٔنۍ کِسر درٛیٖنٛٹھۍ۔ رازٕ گوٚو حٲرتس زِ یہِ اپسرا ہِش کیازِ چھِ کاوٕ ٲلِس منٛز یٔنٛدٕر کتان؟ رازن دیُتنس آلو، "ہے دیوی، ژٕ کیازِ چھکھ یتھ بیابانس منٛز مےٚ سۭتۍ میٲنِس رازٕ سنگھاسنس پٮ۪ٹھ شوٗبکھ ژٕ؟ بہٕ بناوتھ ژٕ پنٕنۍ رازٕ رینۍ۔" سٔنۍ کِسر گٔیہِ یہِ بوٗزِتھ سٮ۪ٹھاہ حٲران۔ تمہِ وُچھ رازٕ، یُس بالکل تٔمۍ سٕنٛدٮ۪ن سوپنن ہُنٛد رازٕ کُمار ہیوٗ اوس باسان۔ سٔنۍ کِسرِ روٗد نہٕ پانس تام تہٕ دیُتنس جواب، "بہٕ ہٮ۪کہٕ نہٕ کاو ببس پرٛژھنَے ییٚتہِ نیٖرِتھ۔ یِیِن سُہ واپس، توٚتام پرٛٲرِو۔" مگر رازٕ سُنٛد منتری گوٚو سٮ۪ٹھاہ کرٛوٗدِتھ زِ سۄ کِتھٕ ٲس رازس نکار کران۔ منترین کوٚر سپاہن حُکم، "ژھٕنِو یہِ کُل موٗلہٕ پٮ۪ٹھ ژٔٹِتھ۔" تبردار آو حٲضِر کرنہٕ۔ یُتھُے تٔمۍ کُلِس تبرِ دب ہیوٚت والُن، سٔنۍ کِسرِ گٔیہِ سٮ۪ٹھاہ پریشان تہٕ ہیوٚتُن وَنوُن، "یُس کاو ببٕنۍ دٔدٕر ژٹے، تٔمِس مغزن مغز وسے۔ یُس کاو ببٕنۍ دٔدٕر ژٹے، تٔمِس مغزن مغز وسے۔" تٔمۍ سُنٛد یہِ وَنوُن تہٕ تہِ گوٚو، یہِ نہٕ کٲنٛسہِ خوابہٕ خیالس منٛز اوس۔ تبردارس پھیٖر اتھن منٛز تبٕر تہٕ آیس کلس سۭتۍ چھاونہٕ۔ سٲری ٲسۍ حٲران۔ تبردار گوٚو زخمی۔ وزیرن سوٗز بیٛاکھ تبردار، مگر کتھ روٗز سۄے۔ رازٕ اوس پشوپشس منٛز۔ سٔنۍ کِسر ٲس بڑِ بڑِ ونوان، "یُس کاو ببٕنۍ دٔدٕر ژٹے، تٔمِس مغزن مغز وسے۔" تہٕ سۭتۍ سۭتۍ ٲس سۄنہٕ سٕنٛدِس یٔنٛدرس تیز تیز پکناوان پھمب کتان۔ رازن وُچھ دوٚیِم تبردار تہِ زخمی گژھان تہٕ یِتھے کٔنۍ واریاہ سپاہ تہِ پننہِ مغزِ سۭتۍ زخمی گژھان، مگر کانٛہہ ہیوٚک نہٕ تتھ کُلِس اکھ رُم تہِ کٔرِتھ۔ ٲخرس ووٚتھ رازٕ پانے تہٕ کوٚرنس زارٕ پارٕ، "ہے دیوی، اسہِ کر کھما، یتھ ددرِ کرو نہٕ أسۍ کینٛہہ۔ بہٕ چھُسے ژےٚ پرارتھنا کران، ژٕ کرتہٕ میٲنۍ رازٕ رینۍ بنُن سویٖکار۔" سٔنۍ کِسرِ اوس رازٕ گۄڈے پسند آمُت تہٕ کاو ببٕنۍ ددٕر تہِ روزِ ہے سُرکشِت۔ امہِ کِنۍ ؤژھ سۄ کُلہِ پٮ۪ٹھٕ بۄن تہٕ کوٚرُن رازٕ سُنٛد پرستاو سویٖکار۔ رازٕ اوس سٮ۪ٹھاہ خۄش۔ رازن کوٚر محلس منٛز وٲتِتھٕے سٔنۍ کِسرِ سۭتۍ نیتھر۔ رازس آسہٕ گۄڈے شےٚ رنہِ، یِمن سٔنۍ کِسرِ ہُنٛد ازروُن ناو، کیازِ رازٕ اوس سورُے سمے تٔمۍ سٕے سۭتۍ آسان تہٕ سۄ ٲس سارنٕے کھۄتہٕ سۄندر تہِ۔ رازس اوس امیُک اندیشہٕ تہٕ اکہِ دۄہ دیُتنکھ ستوٕنی رنٮ۪ن ناد۔ سارنٕے دیُتُن برابر برابر وزنٕچہِ دانہِ بۄہرِ تہٕ دوٚپنکھ، "یُس تہِ تۄہہِ منٛزٕ یہِ دانہِ مُنِتھ تہٕ ژھٔٹِتھ صاف توٚمُل بُہٕرۍ مےٚ نِش انِوٕ، سۄے بنہِ میٲنۍ مہرٲنی۔" سٔنۍ کِسرِ دوٚپ پانس سۭتۍ، "بہٕ کتہِ ہٮ۪کہٕ یوٗت دانہِ مُنِتھ تہٕ ژھٔٹِتھ کُنی زٔنہِ؟ کیٛاہ کرٕ زِ بٕے روزٕ مہرٲنی؟" تمی ساتہٕ پیٛو تٔمِس کاو بب ژٮ۪تس۔ امہِ برونٛہہ سۄ کرِ ہے کینٛہہ، تمہِ بوٗز دارِ پٮ۪ٹھ کاو ببٕنۍ کاو کاو۔ حٲران گٔژھِتھ وُچھ تمہِ کاو بب دارِ پٮ۪ٹھ بِہِتھ اسان تہٕ خۄش۔ "گوٚبری، مےٚ چھُ چون سورُے خبر۔ کِتھٕ وٲژٕکھ ژٕ یور؟ وَنہٕ کیو کاوَ ؤنۍ مےٚ سٲرٕے شیٚچھ، تہٕ بہٕ آس ژےٚ پتہٕ پتہٕ وٕچھنہِ، ژٕ چھکھ خۄش محلس منٛز۔" سٔنۍ کِسرِ ووٚننس رازٕ سٕنٛز شرط۔ کاو ببن دوٚپنس، "مہ بر فِکر، یوٚتام بہٕ چھُس، ژٕے بنکھ مہرٲنی۔" کاو ببن کٔڑ وُپھ تہٕ کینٛژِ کٲلۍ وُچھ سٔنۍ کِسرِ ساسہٕ بٔدۍ کاو ہٮ۪تھ آو کاو بب۔ یِمو مِنٹن منٛزٕے نیوٗ پننیو تونتن منٛز سورُے دانہِ صاف کٔرِتھ۔ اکھ توٚہ پھوٚل تہِ ترٛووُکھ نہٕ۔ سفید شیٖن توٚملہٕ ڈیر وٕچھِتھ گوٚو شٮ۪نوٕنی رانین ہیٚہہ۔ "ژےٚ کِتھ کٔنۍ مُنُتھ تہٕ ژھوٚٹُتھ یوٗتاہ دانہِ یوٗتاہ جلدی؟" تِمو پرٛژھوس۔ سٔنۍ کِسرِ تہِ ووٚننکھ سنجیٖدگی سان، "مےٚ نیوٗ یہِ دانہِ بٔڑِس کنزس منٛز تہٕ مُہُل ہٮ۪تھ ترٛووُم وٮ۪تس تایہِ منٛز۔ سورُے پھوٚٹ، مگر صاف توٚمُل کھوٚت پٲنِس پٮ۪ٹھ۔ بس، بیٚیہِ کیٛاہ؟" شٮ۪نوٕنی رانین آو یہِ برہ۔ تِمو تہِ کوٚر تی۔ نتیٖجہٕ درٛاو، تِمن نہ روٗد کنز، نہ روٗد مُہُل، نہ روٗد دانہِ تہٕ نہ روٗد توٚمُل، یُس تِم رازس ہاوہن۔ رانین ہٕنٛدِس سٮ۪ٹھاہ زور کرنس پٮ۪ٹھ دیُت رازن بیٚیہِ اکھ موقعہٕ تہٕ دوٚپنکھ، "ییٚمِس رانی ہُنٛد کمرٕ آسہِ ساروی کھۄتہٕ سۄندر سجٲوِتھ، سۄے بنہِ میٲنۍ مہرٲنی۔" سٔنۍ کِسرِ کوٚر کاو ببس بیٚیہِ آلو۔ کاو بب آو ساسہٕ بدٮ۪ن کاون سۭتۍ، یِمو ونہٕ منٛزٕ بہتریٖن پوش تہٕ رنگہٕ رنگٕکۍ گۄلاب پننٮ۪ن تونتن منٛز أنۍ تہٕ سٔنۍ کِسرِ سجوو ساروی کھۄتہٕ بہتریٖن کمرٕ۔ یہِ وٕچھِتھ پرُژھ باقیو رانیو سٔنۍ کِسرِ، "یہِ کِتھ کٔنۍ کوٚرُتھ ژےٚ؟" سٔنۍ کِسرِ دوٚپنکھ، "محلس نٮ۪بر مٲر منٛز چھِ ربہِ تل یِم پوش تہٕ گۄلاب میلان، مےٚ أنۍ یِم تٔتی۔" رانیہِ درٛایہِ دوان دوان تہٕ پھچہِ مٲر منٛز ۂٹِس تانۍ، مگر تِتھۍ پوش آیکھ نہٕ کینٛہہ اَتھِ۔ ربہِ گُرن ہِش ییٚلہِ تِم واپس آیہِ، محلہٕ کٮ۪و دربانو تہِ پچھانہِ نہٕ تِم، نہ دِتہوکھ اندر اژنہٕ۔ رازن ییٚلہِ تِہنٛزٕ کرٛکہٕ بوزٕ، سُہ گوٚو پانے وٕچھنہِ، پھوٚٹ أسۍ أسۍ تِہُنٛد حال وٕچھِتھ۔ سوٗنٛچُن، سٔنۍ کِسر ہِش گاٹٕج تہٕ سۄنٛدر چھنہٕ کانٛہہ۔ دوٚیمہِ دۄہہٕ کوٚر رازن اعلان زِ سٔنۍ کِسرٕے آسہِ مہارٲنی۔ تہٕ دپان، تِمو کوٚر واریاہس وقتس تانۍ راج۔ پانہٕ تہِ روٗدۍ خۄش تہٕ پرجا تہِ روٗز خۄش۔ तो यह था मेरा आज का वीडियो। आशा करती हूँ आपको पसंद आया होगा। आप इसे लाइक, शेयर और कमेंट कीजिए और मेरे सभी वीडियोज़ को सबसे पहले देखने के लिए मेरे चैनल को सब्सक्राइब करें और बेल आइकन दबाना ना भूलें। एक नए वीडियो के साथ जल्द ही आपसे दोबारा मिलती हूँ। तब तक के लिए नमस्कार।